کٔشیٖرِ منٛز، اَدٕ کیٛاہ؟ یہِ گٔے پگاہ، أمِس دیُت اللہ تعالیٰ ہن اولاد، وۄنۍ سوزُن مالیُن۔ کیٛازِ سوزِ مالیُن؟ یہِ کیٛاہ مول؟ پتہٕ سوٗزِن مالیُن، 6 رٮ۪تن کرٮ۪س تتی، نیٚچوِس تہِ لاگٮ۪س سُے، بچہِ زٮ۪نس تہِ لاگٮ۪س سُے، آپریشنس تہِ لاگٮ۪س سُے، دۄدٕ ڈبہٕ تہِ دِیہِ سُے۔ ہے، یہِ گوٚو مالِنٮ۪ن کار۔ کٔمِس یہِ کیٛاہ ووٚن؟ یہِ کیٛاہ ایجاب قبوٗل چھُ کرُن؟ نفس کٔمۍ سُنٛد چھُ وۄنۍ متہِ أمِس؟ کٔمِس چھُ متہِ؟ بڑِ ؤنِو، کٔمِس چھُ متہِ؟ بچہِ کٔمۍ سُنٛد؟ مالِنۍ کیٛاہ کرن؟ مالِنۍ کیٛاہ کرن؟ یِم ہشہِ أنِوُکھ مےٚ نِش، یِمن دِمہٕ ہا بہٕ سزا۔ کٲم کوٚر یِمو وٲران سورُے۔ کٔر کیٛاہ راے کہِ تُہۍ منٛز گژھِ مالیُن؟ کٔژ گژھِ مالیُن؟ کیٛازِ گژھِ؟ ذِمہٕ دٲری کٔمِس پٮ۪ٹھ چھےٚ؟ کٔمِس پٮ۪ٹھ چھےٚ؟ بچہِ چون۔ بچہِ رچھس کُس؟ مالِنۍ۔ دۄدٕ ڈبہٕ انٮ۪س مول۔ کیٛازِ تہٕ تٔمے نکھٕ وٲج۔ تٔمے دِژنَے بۄکہٕ پنٕنۍ، تٔمے کرٛیٚہن ماز پنُن دیُتنَے، تٔمے کوٗر دِژنَے نِکاحس منٛز، یہِ چھے مِنت تٔمۍ سٕنٛز۔ یہِ وۄنۍ چٲنۍ ذُریات پکنایہِ، خدایَن دیُتنَے أمۍ سٕنٛدِ دستہٕ ژےٚ وٲرِث۔ ژٕ چھُکھ وَنان، بہٕ رَچھن نہٕ کینٛہہ، یہِ چھُ گۄڈٕنِکِس 1.5 ؤرِیَس رَچھُن تٔمِس۔ یہِ چھُ کٔشیٖرِ منٛز، کٔشیٖرِ حال۔ اگر نہٕ کانٛہہ مالیُن رۄخصتس گژھِ نا جلدی جلدی کورِ، یہِ نا دوٚیِم چیٖز، دَپان شِکس پتہٕ مالیُن، ہتے تاوَن وُنہِ آیَس نہٕ رۄخصتس تہِ، اَسے پٮ۪ٹھ ترٛووُکھ، اَدٕ کٔمۍ سٕے پٮ۪ٹھ ترٛاوَن؟